فرموو امام نسائی رحمۃ اللہ تعالیٰ، النجوم زینة السماء، یہِ چھُ قرآن تہِ ونان، مصباح السماء، یِم ہسا چھِ ژٲنٛگۍ آسمانٕکۍ۔ کم؟ تارک۔ تارکن منٛز چھُ یِوان آفتاب تہِ، زوٗن تہِ، لۄکٕٹۍ تارک تہِ، بٔڑۍ تارک تہِ، یِمن نہٕ شُمار چھُ۔ چھا زینت کِنہٕ کِہیٖنۍ؟ دپان ییٚلہِ یِم تارک آسمان نِش الگ گژھن، اذا ذهب من السماء، ییٚلہِ یِم الگ گژھن، امہِ سۭتۍ کیٛاہ گژھِ؟ ذهب امان اہل السماء، آسمانُک امن گژھِ ختم، درہم برہم گژھِ امن۔ کمن ہُنٛد؟ آسمانی مخلوقُک، آسمانُک تہٕ آسمانی مخلوق۔ دپان یِتھے پٲٹھۍ چھُ اہلِ بیت امان اہلِ ارض۔ اہلِ بیتن ہٕنٛز مثال چھِ یِم، یِہنٛدے سۭتۍ چھُ امن قٲیِم یتھ دُنیاہس منٛز، شانتی قٲیِم یتھ دُنیاہس منٛز، عزت تہٕ آبروٗ، سۄکھ تہٕ قرار، سۄکھ، قرار تہٕ زینت، عزت تہٕ آبروٗ تہٕ پایدٲری۔ یہِ چھُ دٔڑِتھ کمہِ سۭتۍ؟ اہلِ بیت۔ پتہٕ فرمووُکھ، اذا ذهب اہلِ بیت من الارض، ییٚلہِ اہلِ بیت دوٗرن زٔمیٖن نِش، ییٚلہِ اہلِ بیت دوٗرن زٔمیٖن نِش، ذهب امان اہل الارض، زٲنۍزیو زٔمیٖن ہُنٛد امن تہِ گژھِ ختم تَمہِ سۭتۍ۔ یہِ دوٚیِم بوٗزیو، دوٚیِم حصہٕ صحیح پٲٹھۍ۔ فرمووُکھ، اہلِ بیت ہسا چھِ اہلِ اردن ہُنٛد امن۔ اہلِ ارض گٔے أسۍ، لوٗکھ، چاروٲے، انسان، یہِ کینٛژھا زٔمیٖن پٮ۪ٹھ چھِ، تِم گٔے اہلِ ارض۔ چھا؟ صحیح۔ دپان یہِ اہلِ ارض چھُ دٔڑِتھ، ییٖتِس کالس اتھ منٛز اہلِ بیت چھِ۔ ییٚلہِ اہلِ بیت دوٗرن امہِ نِش زٔمیٖن نِش، اذا ذهب اہلِ بیت من الارض، ییٚلہِ زٔمیٖن نِش دوٗرن اہلِ بیت،